السلام علیکم کلاس سِکِستھ سٹوڈنٹس۔ آز کرو أسۍ explain questions, major domains of the earth. What are the four major domains of the earth? یِم تۄہہِ یہِ سب چیپٹر پوٚروٕ، کٕم ژور میجر ڈومین پٔرِو تُہۍ زٔمیٖنٕکۍ؟ یُس أرٕتھ چھُ یا پلینٹ أرٕتھ چھِ، اَمِکۍ ژور میجر ڈومین کٕم پٔرِو تُہۍ؟ اَسہِ پوٚر زِ اَتھ منٛز چھُ لِتھوسفیر، اَمیُک مطلب گوٚو لینڈ، ایٹماسفیر، یَتھ منٛز ہوا چھُ، مطلب اَیر، پَتہٕ چھِ اَیرَس منٛز کَمپوزِشن آسان، سُہ چھُ آسان مِکسچر آف مٔنی گیسز۔ اَمہِ پَتہٕ گوٚو ہایڈروسفیر، ہایڈروسفیر گٔے سۄ ہن أرتھٕچ، یَتھ ہَنہِ منٛز آب چھُ آسان اِن اینی فارم، چاہے اوشنٕز چھِ، سمندر چھِ، اینڈ بایوسفیر۔ پَتہٕ ییٚلہِ یِم ترٛٮ۪نوَے چھِ سَمکھان، لِتھوسفیر، ایٹماسفیر، ہایڈروسفیر، یہِ چھِ بَناوان بایوسفیر۔ پَتہٕ چھِ ہٮ۪کان أسۍ زِندگی یَتھ پٮ۪ٹھ، مطلب، بسر کٔرِتھ۔ Are the four major domains of the earth. گوٚو ژور میجر ڈومین یِم چھِ، سُہ چھُ lithosphere, atmosphere, hydrosphere and biosphere. یِم چھِ ژور مین ڈومین زٔمیٖنٕکۍ۔ دوٚیِم کوسچن چھُ، name the major continents of the earth. اَسہِ پٔر اَمہِ پَتہٕ یُس یہِ چیپٹر اوس، اَسہِ پوٚر اَتھ منٛز یہِ میجر ڈومینز، یہِ، سوری، کنٹِنٮ۪نٹ کُس کُس چھُ؟ اَسہِ پوٚر زِ ستھ کنٹِنٮ۪نٹ چھِ۔ There are seven major continents. تہٕ تِم کٕم کٕم چھِ؟ گۄڈٕنیُک چھُ ایشیا، یُس ساروی کھۄتہٕ لارجسٹ کنٹِنٮ۪نٹ چھُ، یوٗرپ چھُ، Africa, north America, south America, Australia, Antarctica. تۄہہِ گژھِ آسٕنۍ یاد زِ ستھ میجر کنٹِنٮ۪نٹ چھِ زٔمیٖنَس پٮ۪ٹھ۔ تِم چھِ Asia, Africa, Europe, north America, south America, Australia and Antarctica. Hope it is clear. ستھ کنٹِنٮ۪نٹ چھِ یَتھ أرتھِ پٮ۪ٹھ۔ کٔژ؟ سیون۔ یِم میجر کنٹِنٮ۪نٹ تھٲیِو تُہۍ یاد حظ۔ اَمہِ پَتہٕ چھُ name the two continents that lie entirely in the southern hemisphere. تِم زٕ کنٹِنٮ۪نٹ ؤنِو تُہۍ یِم کمپلیٖٹلی، مطلب، سورُے چھِ تِم کَتھ منٛز یِوان؟ ساودٲرٕن ہیمسفیرَس منٛز چھِ تِم سورُے۔ تِم زٕ continent, name two continents that lie entirely in the southern ہیمسفیرَس منٛز۔ سُہ چھُ، یِم تِم زٕ کنٹِنٮ۪نٹ چھِ، تِم چھِ اینٹایرلی لاے کران کیٛاہ؟ ساودٲرٕن ہیمسفیرَس منٛز۔ Two continents that lie entirely in the southern hemisphere are. اَسہِ پٔر تِمن، یِم زٕ کنٹِنٮ۪نٹ چھِ، یِم ساودٲرٕن ہیمسفیرَس منٛز چھِ لاے کران، تِم چھِ آسٹریلیا تہٕ انٹارکٹیکا۔ یہِ تہِ چھُ تھاوُن یاد، آسٹریلیا اینڈ انٹارکٹیکا۔ اَمہِ پَتہٕ چھِ name the different layers of the atmosphere. یُس یہِ ایٹماسفیر چھُ، یُس یہِ ایٹماسفیر چھَنہ یہِ بٔڑ ژادر ہِش ؤلِتھ یَتھ زٔمیٖن پٮ۪ٹھ آسمانَس پٮ۪ٹھ، یہِ ژادرا ہِش بٔڑ، یَتھ أسۍ ہوا چھِ وَنان۔ یَتھ ہواہَس منٛز واریاہ گیسز تہِ چھِ، چھِنہ؟ ییٚلہِ أسۍ وٕچھو، اَتھ منٛز چھُ نایٹروجن چھُ 78%، یا آکسیجن چھُ، کاربن ڈاے آکسایڈ چھُ، یا باقٕے ارگان، ہیٖلیم، تِم باقٕے گیس چھُ۔ گوٚو، أتھۍ چھِ وَنان ایٹماسفیر۔ اَتھ ایٹماسفیرَس چھِ پننہِ لیئرٕ۔ کیٛاہ چھَس؟ لیئرٕ۔ زٔمیٖن پٮ۪ٹھ چھِ تِم لیئرٕ شروٗع گژھان تہٕ تِم چھِ آسمانَس پٮ۪ٹھ اینڈ گژھان۔ یۄس زٔمیٖن پٮ۪ٹھ گۄڈٕنِچ لیئر چھِ گژھان اینڈ، زٔمیٖن پٮ۪ٹھ ہیوٚر کُن، تَتھ چھِ وَنان ٹروپوسفیر۔ کیٛاہ چھِس وَنان؟ ٹروپوسفیر۔ اَمہِ پَتہٕ گٔے سٹریٹوسفیر۔ یَتھ سٹریٹوسفیر منٛز تُہۍ یاد تھٲیِو، أتھۍ منٛز چھِ آسان اوزوٗن لیئر۔ کیٛاہ؟ اوزوٗن لیئر، یَتھ ہول تہِ اوس گوٚمُت اوزوٗن لیئرِ، سۄ چھِ أتھۍ سٹریٹوسفیر منٛز، یۄس أسۍ بَچاوان چھِ الٹرا وایلیٹ ریزو نِش۔ یِم الٹرا وایلیٹ ریز آفتاب منٛز چھِ وَسان، اَکھ گٔے اِنفراریڈ، بیٚیہِ گٔے الٹرا وایلیٹ۔ اِنفراریڈ چھِ زٔمیٖنَس پٮ۪ٹھ وَسان، مگر الٹرا وایلیٹ چھِنہٕ وَسان زٔمیٖنَس پٮ۪ٹھ، تِکیٛازِ تِم چھِ آسان ہارمفُل فار ہیوٗمَنٕز۔ گوٚو، تِم چھِ رُکاوان، یۄس اَسہِ لیئر چھِ، سۄ چھِ سٹریٹوسفیرَس منٛز۔ بیٛاکھ لیئر چھِ میٖزوسفیر، بیٛاکھ چھِ تھرموسفیر تہٕ بیٛاکھ چھِ ایٚگزوسفیر۔ گوٚو، یِم پانٛژھ لیئر تھٲیِو تُہۍ ایٹماسفیرچہِ یاد۔ کوسچن نمبر 5 چھُ وَنان، why is earth called the blue planet? یُس یہِ زٔمیٖن چھُ، یَتھ کیٛازِ چھِ وَنان blue planet? The earth is called the blue planet because اَسہِ چھِ پَیی، اَسہِ چھِ اَمے موٗجوٗب وَنان بِلیوٗ پلینٹ، تِکیٛازِ یُس 71% ییٚمہِ زٔمیٖنُک چھُ، تَتھ پٮ۪ٹھ چھُ آب۔ تہٕ آب چھُ، یُس أسۍ، اگر تُہۍ میپ وٕچھِو، تَتھ منٛز چھِ ورلڈ میپ، تَتھ منٛز چھُ یُس بِلیوٗ چھُ آسان، بِلیوٗ کلر، سُہ چھُ رِپرٛزنٹ یِوان کرنہٕ ایز اے، مطلب، سمندر، یِم بٔڑۍ بٔڑۍ، مطلب، آبہٕ خٲطرٕ چھُ یِوان بِلیوٗ کلر کرنہٕ استعمال۔ گوٚو، بِلیوٗ پلینٹ چھُ یہِ، تِکیٛازِ یَتھ منٛز چھِ کیٛاہ؟ 71% آبٕے یوت تہٕ رِمینِنٛگ 29% چھِ پَتہٕ لینڈ۔ صرف چھِ زٔمیٖن چھِ پَتہٕ 29، یَتھ 29 پٮ۪ٹھ چھِ أسۍ مکان بَناوان، یَتھ پٮ۪ٹھ أسۍ سڑکہٕ چھِ بَناوان، یَتھ پٮ۪ٹھ أسۍ فصل چھِ وۄپداوان۔ Why is the northern hemisphere called the land hemisphere? یُس ناردٲرٕن ہیمِسفِیَر، تَتھ کیٛازِ وَنان لینڈ ہیمِسفِیَر؟ تِکیٛازِ یُس 35% زٔمیٖن چھِ، تَمیُک یُس بوٚڑ بارٕ لینڈ ماس چھُ، سُہ چھُ کَتہِ؟ سُہ چھُ سورُے کَتھ اٮ۪نٹایَرلی ییٚتہِ ناردٲرٕن ہیمِسفِیَرَس منٛز۔ کَتہِ؟ زیادٕ یُس زٔمیٖنُک ٹُکڑٕ چھُ، سُہ چھُ کَتہِ؟ ناردٲرٕن، اَوَے چھِ اَتھ وَنان لینڈ ماس تہِ۔ Why is biosphere important for، یہِ بایوسفِیَر کیٛازِ چھُ اِمپاٹنٹ لِوِنٛگ آرگنِزم؟ تِکیٛازِ ییٚلہِ بایوسفِیَرَس منٛز، أتھۍ منٛز چھِ ترٛٮ۪نوَے چیٖز آسان۔ کٕم کمپوننٹ؟ لِتھوسفِیَر، لینڈ، ایٹماسفِیَر، آیر تہٕ ہایڈروسفِیَر، واٹر۔ یہِ اَوَے چھُ پَتہٕ کیٛاہ؟ بایوسفِیَر بَنان important, because life exists here، تِکیٛازِ زِندگی چھِ ییٚتے آسان۔ کَتہِ؟ Due to the presence of ترٛےٚ چیٖز۔ اَتے چھِ آسان بایوسفِیَرَس منٛز ترٛےٚ چیٖز، اَکھ گوٚو لینڈ، زٔمیٖن، آیر، ہوا، اینڈ واٹر۔ اَمہِ پَتہٕ چھِ tick the correct answer۔ ییٚتٮ۪ن کٔرِو تُہۍ تھوڑا۔ The mountain range that separates Europe from Asia is، یہِ پوٚر اَسہِ۔ سُہ ماوُنٹین رینج، بوٚڑ بار پہاڑ واریاہ یِوان تِم، یِم سپریٹ کران ایشیاہَس یوٗرپَس سۭتۍ۔ تَتھ کیٛاہ وَنان؟ The اُرالٕز۔ یہِ چھِ حظ وَنان the اُرالٕز چھِ تَتھ وَنان، ہاں؟ گوٚو سُہ ماوُنٹین رینج یُس یوٗرپَس چھُ کران ایشیاہَس سۭتۍ سپریٹ، سُہ چھُ اُرالٕز۔ اَمہِ پَتہٕ چھُ بیٛاکھ، the continent of North America is linked to South America by۔ یہِ تہِ پوٚر اَسہِ، ساوُتھ امریکہ تہٕ نارتھ امریکہس منٛز چھِ سۄ لۄکٕٹ سۄ أڑ رٕکھا، یُس تھوڑا سُہ رٕکھ ہِش یِوان، یُس یِمن چھِ کیٛاہ کران، لِنک کران ساوُتھ امریکہس تہٕ نارتھن، تَتھ چھِ وَنان این اِستھمس۔ کیٛاہ؟ گۄڈٕنیُک این اِستھمس چھِ تَتھ وَنان۔ شاباش۔ The major constituent of atmosphere by percent is۔ وٕنۍ ووٚن مےٚ، میجر یُس ایٹماسفِیَر سون چھُ، اَتھ منٛز چھِ واریاہ گیس، تَتھ منٛز چھِ اَکھ گیس نایٹروجن تہِ، آکسیجن تہِ، کاربن ڈاے آکسایڈ تہِ، مگر ساروی کھۄتہٕ زیادٕ چھُ نایٹروجن۔ وَن فٔسٹ، 78% یُس ایٹماسفِیَرَس منٛز چھُ آسان، سُہ چھُ آسان nitrogen. The domain of the earth consists of solid rocks is۔ اَسہِ ووٚن وٕنۍ، سالِڈ راک کَتھ منٛز چھِ آسان؟ ییٚتہِ أسۍ گۄڈٕنِکِس منٛز، سُہ گوٚو سیوٚدُے کَتھ منٛز؟ سُہ کَنہِ کَتہِ آسن؟ کَنہِ آسہِ نہ ایٹماسفِیَرَس منٛز یا کَنہِ ہَوہَس منٛز؟ ما چھِ؟ ہایڈروسفِیَر چھِ وٕنۍ، مطلب سَمندر نہ، تیٚلہِ کیٛاہ چھِ یِم سالِڈ راک چھِ کَتہِ؟ لِتھوسفِیَر، یۄس یہِ زٔمیٖن ٹُکُر چھِ، أتھۍ منٛز چھِ بَجہِ بَجہِ کَنہِ۔ Which is the largest continent؟ یہِ گوٚژھوٕ تۄہہِ یاد آسُن۔ کُس چھُ ساروی کھۄتہٕ بوٚڑ continent? Asia. Very good. The deepest point on the earth is۔ اَسہِ وٕچھ پیسِفِک اوشنَس منٛز چھِ اَکھ ڈیٖپ جاے سٔنۍ، تَتھ چھِ وَنان، ؤنِو حظ کیٛاہ چھُس وَنان؟ شاباش۔ مریٖنا ٹرٛنچ چھِ سا نہ وَنان؟ مریٖنا ٹرٛنچ چھِ اَتھ وَنان، یہِ کہِ مریٖنا ٹرٛنچ، ہاں؟ شاباش۔ اَمہِ پَتہٕ چھُ بیٛاکھ، the dash ocean is named after a country۔ کُس سمندر چھُ یَتھ أکِس مُلکُک ناو چھُ؟ ہِندُستان، Indian ocean, Indian ocean, India چھِ کنٹری، اوشن چھُ سمندر، گوٚو اَتھ چھِ أکِس کنٹری ہُنٛد، مُلکُک ناو پیوٚمُت اَتھ سمندرس۔ The dash is a narrow contact zone of land, water, air that supports life۔ یہِ تہِ گٔژھوٕ تۄہہِ پَے آسٕنۍ، سُہ نیرو کنٹیکٹ زون کُس چھُ، ییٚتٮ۪ن لینڈ، واٹر تہٕ اَیر چھِ میلان، تَتھ کیٛاہ وَنان؟ Biosphere. The continent of Europe and Asia together۔ آ، یوٗرپ تہٕ ایشیا ییٚلہِ یِکوَٹَے، تَتھ کیٛاہ وَنان؟ ایروشیا، ایروشیا۔ The highest mountain peak on the earth is۔ Highest mountain peak کُس چھُ؟ شاباش، ماوُنٹ ایوریسٹ۔ اَتھ وٕچھِو تُہۍ، یہِ چھِ یِم فِل اِن the blanks چھِ یہِ کہِ گۄڈٕنِکِس گوٚو Mariana Trench, Indian Ocean, biosphere, Eurasia تہٕ ماوُنٹ ایوریسٹ۔ تہٕ کۄریکٹ، یہِ چھُ کوسچن نمبر 2 کۄریکٹ آنسر، تَتھ چھُ گۄڈٕنِکِس the Urals, the Isthmus, nitrogen, lithosphere and Asia. Thank you students.